أمِس جانہٕ مرگس تہِ اوس ایگزام، یادا پادا چھا کران کینٛہہ کِنہٕ کِہیٖنۍ؟ بہتر چھُ نظرٕے دِنۍ۔ کیٛاہ گوٚو، چھُکھو یاد کران؟ وَلہٕ پران حظ چھُس۔ اصل پٲٹھۍ یِیو کِنہٕ أتھٕے؟ دوٚپ، ژےٚ چھُ پران پٮ۪نا تُلمُت ییٚتہِ پٮ۪ٹھ کالۍ کٮ۪تھ تام۔ دِوان نظر۔ نہ، اَسہِ چھُ پٮ۪وان نِشان تھاوُن، اِمپاٹنٹ کوسچن چھِ پٮ۪وان پرٕنۍ۔ تِم چھِ وۄنۍ زیادٕ۔ پَتہٕ تٔمۍ چھے گٔمٕژ اَپارِ کِنۍ کِتابَن، زَن چھِ گٔمٕژ مِنۍ وٲرِتھ۔ تٔمۍ پٮ۪ٹھ کٔرۍ زِ محنت۔ سۄ ترٛٲوۍزٮ۪ن پَتھ، ٹوٹھ چھُ یُن ژٕے۔ کینٛہہ نہ مولہٕ۔ یُتھ نہٕ میٛٲنۍ یہِ ۂلۍ ٹوٗپۍ صحیح گِراے، یِم رۄہنہٕ پٲنٛژھ، خشخاش پٲنٛژھ، ڈوٗنۍ پھٔلۍ، کیٛاہ تام ویٛاہ تام، سورُے لوگوٕ تۄہے۔ سُہ شوٹھ چھُ دَپان، تُہۍ کٔرِہِو کینٛہہ، بہٕ مٲٹھٕ ہا اَتے جرسی ہَکھُر ہیوٗ، سٲری چھِ وَنان یِہوٚے مَمہٕ پیوٗنٛت۔ اچھا، تُل گوٚبُر، کر یاد۔ گۄڈٕ وَنیو مےٚ یہِ پنڈالہ صاحبان سٕنٛدِ ییٚتہِ پٮ۪ٹھ تھوٚد تُلِتھ، کَتہِ چھُکھ بوزان یورٕ؟ سورُے تُلِتھ پونٛسہٕ۔ بیٚہہ، کر وۄنۍ یاد۔ اَدٕ سا پانہ تھاو کِتاب ؤٹِتھ، پٮ۪ٹھٕ کَرُن جانوَس فون۔ وٕچھو سۄ کیٛاہ وَنہِ۔ ہیلو جانو، ٹھیٖک چھکھے؟ تہٕ یہِ آیو یہِ مول بٔڑ کھۄچُر نہ۔ أمۍ اوٚن ستاو تُلِتھ۔ اَدٕ کیٛاہ، أمۍ سٕنٛدۍ گٔے اَسہِ اورٕ یورٕ کران، دِوان نظرٕ، پران چھُکھا۔ کران أتی یار، وۄنۍ کیٛاہ کرو؟ ٹھیٖک پٲٹھۍ۔ یُس اَسہِ نَبہٕ چھِ ییٚتٮ۪ن ہمسایہِ، تِم چھِ أسۍ زنان جمیٖل۔ یہِ کوٚر تٔمی فان ژھُنُس کٔرِتھ۔ یہِ چھُ وۄنۍ ڈَلیومُت۔ کٔرنَس تٲویٖز وٲویٖز کٔرنَس نا۔ یہِ چھُ وۄنۍ ڈَلِتھ، چھُنہٕ اَسہِ شُرٮ۪ن اَنان وۄنۍ ستاو تُلِتھ۔ اَدٕ کیٛاہ؟ ٹٔرٕ کیٛاہ؟ ہیلو جانو۔ ہیلو۔ أمِس تہِ پیٚیہِ شاید نیٚنٛدٕر۔ اَدٕ سا پانہٕ بَس۔ وۄنۍ یہِ جانہٕ وۄنۍ شۄنٛگتھٕے۔ لُکہٕ ہٕنٛدۍ شُرۍ ایگزام دِنہِ تہِ وٲتۍ۔ اما یہِ کوٚت؟ ہاے کیٛاہ گوٚو؟ اما یہِ گوٚو کوٚت؟ افسوس۔ اَتھے بوزے وٲے۔ جانہٕ، لُکہٕ ہٕنٛدۍ شُرۍ ایگزام دِنہِ تہِ وٲتۍ، ژٕ چھُکھ وۄنۍ شۄنٛگتھٕے۔ ژھوٚٹ وۄتھ۔ کیٛاہ ووٚنُو؟ کیٛاہ ووٚنُو؟ لُکہٕ ہٕنٛدۍ ایگزام دِنہِ تہِ وٲتۍ، ژٕ چھُکھ وۄنۍ شۄنٛگتھٕے۔ تہٕ مولہٕ، بہٕ اوسُس وۄنۍ پران۔ نہ۔ بہٕ اوسُس وُنۍ۔ وۄنۍ کیٛاہ شۄنٛگُکھ؟ رٲتۍ راتھ چھُ وۄنۍ پکہٕ یپٲرۍ، ژیر گوٚو، وۄنۍ کیٛاہ گژھان؟ سکوٗل تہِ۔ خبر کیٛاہ کوٚر یِمو شُرٮ۪و، اورٕ تہِ چھِنہٕ نٔنۍ کینٛہہ۔ خبر لیوٚکھا تَتہِ کینٛہہ کِنہٕ کِہیٖنۍ نہٕ۔ ییٚتہِ نہٕ صُبحن پھیالن آسن فٔسٹ تَتہِ۔ کیٛاہ گوٚبرے، ٹھیٖک چھکھے؟ اہن حظ، اہن حظ، ٹھیٖک حظ چھَس۔ بِہِو حظ تُہۍ پتھر، بِہِو۔ کیٛاہ، کیُتھُے گوٚو پیپر؟ ٹھیٖک لیوٚکھوٕ کِنہٕ کِہیٖنۍ نہٕ؟ اہن۔ ہُہ کوٚت گوٚوُے بوے جانہٕ مرگ، سُہ نہ یور نوٚنُے؟ سُہ کوٚت گوٚو؟ سُہ آسہِ ییٚکیٛاہ پکان۔ مولہٕ بِہِتھ چھُکھو؟ اہن بِہِتھ حظ چھُس۔ کیٛاہ لیوٚکھوٕ کینٛہہ کِنہٕ کِہیٖنۍ؟ لیوٚکھو۔ کیُتھُے گوٚو پیپر؟ گۄڈٕ پیوٚو ژٕ ہوٗنۍ سٕنٛدۍ پٲٹھۍ صُبحن ڈُلناوُن ڈُلناوُن کھکھرِ کھالٕنۍ۔ ژےٚ چھےٚ مولہٕ پَے کیٛاہ؟ بہٕ اوسُس 3 بجان یاد کران۔ پتہٕ گوٚژھ نہٕ ہوشیار۔ پیپر گوٚو اصل تہٕ وۄنۍ آسہِ پگاہ رِزلٹ۔ ٹیٚنٛڈٮ۪ن پٮ۪ٹھ گژھِ دَوُن تیز تیز تہٕ ووٚتھ تہٕ درٛاو سکوٗل۔ ژٕ چھُکھ بیٚہوان ہوٗنۍ مٔنٛدٮ۪ن تام شۄنٛگنہِ۔ لُکہٕ ہٕنٛدیو شُرٮ۪و آسہِ تَتہِ مۄکلومُت لیکھِتھ تہٕ ژےٚ آسٮ۪کھ اَدٕ ووتمُت یور۔ مولہٕ ژیر تَمہِ آوٕے۔ وۄنۍ لیوٚکھوا تَتہِ کینٛہہ کِنہٕ رٔچھوا میٛٲنۍ نصب وصب تَتہِ کِنہٕ کِہیٖنۍ نہٕ؟ اَہَن، لیوٚکھو۔ مولہٕ۔ کیٛاہ گوٚو؟ پتہٕ اوس پاس۔ اَسہِ اوس رِزلٹ وٕنۍ۔ تو پاس چھُ گوٚمُت۔ اَسہِ لَگیو وٕنہِ۔ ہۄ کَتہِ چھےٚ مےٚ بیٚنہِ؟ سۄ ٲس اوٗرۍ خبر۔ سۄ چھےٚ پاس کِنہٕ فیل گٔمٕژ؟ سۄ آیہِ گٔمٕژ فیل، تٔمۍ ووٚن بیگٕے واپس۔ بیگٕے سُہ؟ اَدٕ کیٛاہ؟ تٔمِس چھےٚ یوٗریا کھادِ پھیرٕکۍ پٲٹھۍ ترٛوپُے لوٚگمُت، سٲرٕے کھادٕے پیٚمٕژ۔ اَدٕ کیٛاہ، سۄ گٔمٕژ فیل۔ ہاے، تَلہ یوٗرۍ اَنُن، تَلہ یوٗرۍ اَنُن۔ أکیٛاہ آیہِ، أکیٛاہ آیہِ ہم۔ ژےٚ تِمن کِتابن مِنہِ ہٕنٛدۍ پٲٹھۍ ٲسٕکھ گٔمٕژ لٲرِتھ، ژٕ کیٛاہ فیل آمٕژ فٔسٹ؟ ژےٚ مَشِک تہِ تَتہِ واپَس یِیہِ نہٕ، ژےٚ گٔے اَسہِ خۄدایَن۔ ژٕ ٲسٕکھ یِہوٚے یاد کَران۔ تہٕ مولہٕ، ییٚلہِ ایٚگزام دیُت نو، ییٚلہِ ماسٹر سکوٗٹرَس پٮ۪ٹھ، أمِس اوس أمِس سۭتۍ ایفیئر چلان کیٛاہ تام۔ یہِ چھا تٔمۍ سٕے سۭتۍ پھسیمٕژ؟ ہَتو أمِس ژھٕنیو نہٕ۔ مولہٕ، وٕچھ تٔمۍ بیٚنہِ کیٛاہ کرنو أسۍ۔ عزت والُن تٔمِس گامَس۔ اَسہِ چھِ کھٔجلو کھار کٔرِتھ۔ وۄنۍ دِنہٕ أمِس۔ مےٚ نا اوس اکھ رژھ بروسہٕ، مےٚ دوٚپ سۄے آسہِ پاس، سۄ چھِ مِنی ہِنٛدۍ پٲٹھۍ گژھان یِمن کِتابن لٲرِتھ۔ اَدٕ کیٛاہ؟ تَتہِ اوسُکھ ژٕے پاس تہٕ سۄ ٲس فیل۔ اَدٕ کیٛاہ، تٔمِس گوٚو خبر کیٛاہ۔ تٔمِس کیٛاہ سا یہِ احد صٲب، ٹھیٖک؟ اہن حظ، شُکُر، تُہۍ چھِو حظ ٹھیٖک؟ شُکُر، شُکُر۔ تُہۍ ؤنۍتو مےٚ، یِم شُرۍ چھا پاس؟ یِہوٚے چھُ۔ یِہوٚے چھُ۔ جانہٕ مرگو، ژٕ کر دروازٕ بنٛد۔ ژٕ کھس سانہِ پنجن نژان۔ پنجن درٛامُت۔ پنجن درٛامُت نژان۔ ژٕ نا یہِ۔ ہے، مےٚ دوٚر یہِ۔